السلام علیکم فرینڈز، میں آپ کو ویلکم کرتی ہوں اپنی یوٹیوب چینل میں، جس کا نام ہے کشمیری کوکنگ 01۔ فرینڈز، اگر آپ چینل پہ نئے ہیں تو چینل کو لائک، شیئر، سبسکرائب کرنا، کمنٹ باکس میں اپنا فیڈ بیک دینا۔ آز چھِ سٲنۍ ریسِپی رمضان سپیشل چِکن دانہِ وَل کۄرمہٕ۔ یہِ نیوٗ مےٚ زامُت دۄد، اَتھ دِمَن بہٕ وِسکہٕ سۭتۍ کھَلَن کھَلَن۔ وۄنۍ تھاوَن بہٕ یہِ اِنڈَکشَنَس پٮ۪ٹھ۔ اَتھ چلاو بہٕ توٚتام وِسک، یوٚتام یہِ دۄد نیرِ۔ یورٕ کَرٕ بہٕ اَتھ کینٛہہ مصالہٕ ایڈ۔ بٔڑ ٲل اَکھ، سَبٕز ٲل تہٕ دالچیٖن۔ یَپٲرۍ ترٛوو مےٚ یہِ کۄکُر لیٚدرِ آبَس منٛز، اَتھ کھالَن بہٕ ژھَٹھ۔ یَپٲرۍ نیوٗ مےٚ اَتھ کَڑایہِ منٛز تیٖل، وۄنۍ کَرون أسۍ یہِ چِکَن اَتھ منٛز فرٛاے۔ یہِ لوٚگ گولڈَن برٛاوُن گژھنہِ، وۄنۍ تُلون أسۍ اَمہِ پَتہٕ تھوٚد۔ یہِ تھوٚو مےٚ فرٛاے گٔژھِتھ یَتھ پَلیٹَس منٛز۔ یورٕ چھُ یہِ دۄد گرٛٮ۪کان، یہِ چھُ درٛامُت۔ وۄنۍ کَرَن بہٕ یہِ چِکَن اَتھ منٛز ایڈ۔ یَپٲرۍ نیوٗ مےٚ یہِ گَنٛڈٕ اَکھ چاپ کٔرِتھ، یہِ کَرَن بہٕ یَتھ تیٖلَس منٛز فرٛاے۔ یوٚتام یہِ گولڈَن برٛاوُن گژھِ۔ یَپٲرۍ چھُ یہِ سون دانہِ وَل کۄرمہٕ گرٛٮ۪کان۔ وۄنۍ کَرٕ بہٕ یہِ گَنٛڈٕ اَتھ منٛز ایڈ۔ بیٚیہِ چھِ مےٚ تھٲومٕژ یہِ دانہِ وَل تہِ ییٚتٮ۪ن۔ یہِ تہِ کَرَن بہٕ اَتھ ایڈ، کھالَس گرٛٮ۪کھ اَکھ۔ وۄنۍ کَرٕ بہٕ اَتھ مِکٕس مصالہ اَکھ چمچہٕ ایڈ۔ تھاوو اَتھ ٹھانٛڈ تہٕ یوٚتام اَمِچ گرٛیوی رِڈیوٗس گژھِ۔ یہِ گٔے سٲنۍ أزِچ ریسِپی تیار۔ اگر تۄہہِ أزیُک ویٖڈیو پسنٛد آسیو آمُت، لایک، شیئر، سبسکرایب کٔرۍزیو۔ کمنٹ باکسَس منٛز دیٖزیو پنُن فیٖڈبیک۔ اللہ حافظ۔